آواز۔ السلام علیکم ورحمۃ اللہ۔ جی، وعلیکم السلام۔ وعلیکم السلام ورحمۃ اللہ۔ جی مولانا، پروگرام شروع کیا جائے۔ کرو حض شروع؟ جی، جی، بالکل۔ الحمد لله، الحمد لله رب العالمين، والصلاة والسلام على رسوله الكريم محمد بن عبد الله الأمين وعلى آله وصحبه أجمعين، أما بعد. قال الله تبارك وتعالى في كلامه المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. قل هل يستوي الذين يعلمون والذين لا يعلمون. القرآن. وقال النبي صلى الله عليه وسلم: فضل العالم على العابد كفضل القمر ليلة البدر على سائر الكواكب، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم بالخير وبك نستعين يا فتاح يا فتاح. رب زدني علما، يا الله رب زدنا علما وفهما والحقنا بالصالحين. ربنا تقبل منا إنك أنت السميع العليم. تتھ گردِ کرہا جان قربان، تیٚلہِ مےٚ نیرن ارمان۔ ییٚمہِ گردِ وُچھمُت پان تِہُنٛد پایہِ مُبارک۔ رۄبا گوٚژھ از یہِ ازلُک ناد آسُن، ولہٕ وات مدیٖنس۔ نم چشم کرٛیشم کرٕ بہٕ ڈیشن، سۄ جایہِ مُبارک۔ تتھ گردِ کرہا جان قربان، تیٚلہِ مےٚ نیرن ارمان۔ واجب الاحترام بزرگانِ دین، نوجوانانِ اسلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تبارک و تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، حمد و تعریف، ییٚمۍ خالقِ قدوسن وٕنکٮ۪ن یتھ پُرفتن دورس اندر یِم مختصر لمحات گُزارنُک توفیق چھُ دِوان۔ اور مےٚ ناچیزس وٕنکٮ۪ن یُس زن ابن قاسم انسٹیٹیوٹ ہفتہٕ وار پروگرام چھُ منعقد سپدان، اور مےٚ ناچیزس تہِ چھُ وٕنکٮ۪ن أتھۍ پروگرامس منٛز دعوت آمٕژ دِنہٕ۔ اور میانہِ موضوعُک، یُس زن مےٚ موضوع چھُ، تمیُک ناو چھُ یِتھ پٲٹھۍ: علمِ دینٕچ اہمیت تہٕ فضیلت۔ بہرحال، مےٚ کٔر گۄڈٕنیتھٕے قرآنِ مقدسٕچ سورہ زمرٕچ، یُس زن سورہ زمر مکی سورہ چھُ، نٔیِم آیہِ مبارک کٔر مےٚ تلاوت۔ بیٚیہِ کوٚر مےٚ ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہُنٛد اکھ حدیث مبارک تلاوت، یُس زن ترمذی شریفس منٛز چھُ، جلد نمبر دوٚیمِس منٛز۔ بہرحال، کانٛہہ ژیر لاگنہٕ بغٲر کرٕ بہٕ پننہِ ییٚمہِ خطابُک آغاز، اور بہٕ چھُس سامعیٖنن تہِ گُزٲرِش کران کہِ تِم بوزن غورٕ سان، فِکرِ سان۔ بہرحال، یِم واز تبلیغ یِم زن أسۍ جمعہ دۄہ بار بار چھِ بوزان، لیکن بوزنہٕ پتہٕ گژھِ انسانس عمل آسٕنۍ، تٔتھۍ چھُ فٲیدٕ، تٔتھۍ چھُ وقار۔ بہرحال، اللہ تبارک و تعالیٰ چھُ فرماوان قرآنِ مقدسس منٛز، "قل هل يستوي الذين يعلمون والذين لا يعلمون"۔ اور یۄس مےٚ گۄڈٕنیتھٕے آیہِ مبارک تلاوت کٔر، بہرحال، یہِ چھُ اللہ تعالیٰ سُنٛدُے فضل، اللہ تعالیٰ سُنٛدُے فضل و کرم، فضل و احسان، فضل و منت مےٚ ناچیزس وٕنکٮ۪ن یتھ پروگرامس منٛز ٹایم میلیو، وقت میلیو۔ کانٛہہ ژیر نِنہٕ بغٲر کرٕ بہٕ امہِ پننہِ موضوعُک شروٗعات۔ علم ایک ایسی دولت ہے جو لٹتی نہیں، علم ایک ایسی دولت ہے جو لٹتی نہیں، خرچ کرنے سے کبھی گھٹتی نہیں۔ پھر نہ تم کرنا کبھی اور تشنۂ لب کے شکوے، آج میخانے کا میخانہ اٹھا لاؤں گا۔ میں آپ حضرات کے سامنے نہ کوئی لمبی چوڑی تقریر اور نہ وسیع و عریض واعظ کرنے نہیں آیا، اس لیے کہ میں کوئی خطیب نہیں کہ آپ حضرات کے سامنے لمبا چوڑا خطاب کروں، اور نہ میں کوئی واعظ ہوں اور نہ مفکر، نہ کوئی ادیب۔ صرف میں آپ حضرات کے سامنے علم دین کے موضوع پر گفتگو کرنے جا رہا ہوں، اور میں پوری کوشش کروں گا کہ کوئی گوشہ باقی نہ رہے، اور امید ہے کہ آپ سنجیدگی و متانت کے ساتھ سماعت فرمائیں گے۔ محترم بزرگو، دوستو، تۄہہِ آسہِ امہِ علمِ دیٖنٕچ اہمیت تہٕ فضیلت واریاہن کتابن منٛز پٔرمٕژ، اور تۄہہِ آسہِ امہِ علمِ دیٖنٕچ اہمیت تہٕ فضیلت دُنیہکٮ۪ن مفکرِ اسلامن نِش بوٗزمُت، اور تۄہہِ آسہِ دُنیہکٮ۪ن دانشورن نِش امہِ علمِ دیٖنٕچ اہمیت تہٕ فضیلت بوٗزمٕژ، اور دُنیہکٮ۪ن مقررن تہٕ خطیبن نِش آسہِ تۄہہِ امہِ علمِ دیٖنٕچ اہمیت تہٕ فضیلت بوٗزمٕژ۔ میں بھی آپ حضرات کے روبرو اسی عنوان پر گفتگو کرنے کے ارادہ سے آیا۔ محترم بزرگو، دوستو، علمِ دین چھُ دۄیو طریٖقو، یعنی ٹو ٹائپس آف علم۔ اکھ گوٚو دُنیٲوی علم، بیٛاکھ گوٚو اُخروی علم۔ علم چاہے دُنیٲوی ٲسِن یا اُخروی ٲسِن، یہِ علم چھُ انسانس عزت تہٕ شوکت، عزت تہٕ فضیلت عطا کران۔ اور بٹ یُس دُنیٲوی علم چھُ، یہِ چھُ أمِس انسانس صرف دُنیاہس تانی محدوٗد روزان، اور اُخروی علم یُس زن چھُ، یہِ چھُ أمِس انسانس دۄنوٕنی جگہن، یعنی دُنیاہس اندر تہِ، آخرتس اندر تہِ، یعنی دُنیاہس اندر تہِ، آخرتس اندر تہِ ذلت نِش، یعنی نجات دِوان، اور أمِس چھُ یہِ عزت تہٕ شوکت عطا کران۔ محترم بزرگو، دوستو، یُس زن یہِ علم چھُ، دُنیٲوی علم، دُنیٲوی علم اگر انسان سارے ڈگری تہِ مۄکلایہِ، اور لیکن یہِ علم چھُ أمِس صرف دُنیاہس تانی محدوٗد روزان۔ اتھ برعکس، ییٚمہِ ساتہٕ اُخروی علم چھُ وٕچھان، دیٖنی علم چھُ وٕچھان، اکھ انسان ییٚلہِ یہِ دیٖنی علم چھُ حٲصِل کران، أمۍ سُنٛد وقار چھُ الگٕے آسان، أمۍ سُنٛد ریسپیکٹ چھُ الگٕے آسان، اور أمِس دُنیٲوی علمس، چاہے یہِ ڈاکٹر کیازِ چھُنہٕ یہِ، چاہے یہِ پروفیسر کیازِ چھُ، چاہے یہِ انجینئر کیازِ چھُنہٕ، لیکن أمِس مقابل اکھ دوٚیمہِ سایڈٕ ییٚلہِ وٕچھان چھِ اکھ دیٖنی اکھ انسان اکھ، ییٚمۍ زن یعنی اتھ قرآنس پتہٕ چھِ پنٕنۍ زندگی آسان صرف کٔرمٕژ، أمِس حضور صلی اللہ علیہ وسلمن ہٕنٛز زندگی چھِ آسان اختیار کٔرمٕژ، اور أمِس پتہٕ پتہٕ چھُ انسان دپان پکہٕ ہا، کیازِ اتہِ لارِ مےٚ کینٛہہ نتہٕ کینٛہہ۔ بہرحال، مقصد چھُ انسانس یُتُے یتھ دُنیاہس منٛز یُس انسان آو، أمِس انسانس گژھِ یعنی یہِ تصور آسُن، أمِس گژھِ یہِ ذہن آسُن کہِ بہٕ آوُس کُنہِ مقصد خٲطرٕ یتھ دُنیاہس اندر۔ بہٕ آوُس نہٕ صرف پنٕنۍ یٔڈ پالنہٕ خٲطرٕ یوت کینٛہہ، بہٕ آوُس نہٕ انسانس منٛز یتھ دُنیاہس منٛز عیش و عشرت یوت کرنہٕ خٲطرٕ کینٛہہ۔ بہرحال، یہِ چھُ اللہ تعالیٰ ہن کُنہِ مقصد خٲطرٕ یتھ دُنیاہس اندر سوٗزمُت، اور یہِ گژھِ واپس ییٚمہِ ساتہٕ أمِس ٹایم واتہِ تورُک، یہِ گژھِ کینٛہہ زادِ راہ ہٮ۪تھ گژھُن۔ لیکن اصل چھُ مےٚ وننُک مقصد یِہوٚے کہِ اگر دُنیٲوی علمس چھُس نہٕ بہٕ یعنی مُخٲلِف کینٛہہ، بہٕ دَپہٕ نہٕ دُنیٲوی علم چھُنہٕ أمِس اِنسانَس پَرُن کینٛہہ۔ دُنیٲوی علمس سۭتۍ سۭتۍ اگر أمِس دیٖنی علم آسہِ، تیٚلہِ بَنہِ یہِ پننٮ۪ن والدینن ہُنٛد تہِ خیر خواہ، تیٚلہِ بَنہِ یہِ سماجُک تہِ خیر خواہ۔ بہرحال، اصل مقصد چھُ مےٚ یی، اگر وۄنۍ ڈاکٹر آسہِ، اگر یہِ دیٖنی ڈاکٹر آسہِ، پیشنٹ تہِ چھُ کران کوٗشش، دپان دیٖنی ڈاکٹر چھُ بہتر تہٕ افضل چھُ مےٚ أمۍ سٕے نِش گژھُن۔ بہرحال، اگر أسۍ سوال کرو کہِ سُہ کُس چیٖز ییٚمۍ چیٖزن آدم ملائکو کھۄتہٕ افضل بنوو، اور سُہ کُس چیٖز ییٚمۍ انسان اشرف المخلوقات بنوو، اور سُہ کُس چیٖز ییٚمۍ انسان یعنی پنُن خلیفہٕ بنوو اور پنُن نائب بنوو؟ محترم بزرگو دوستو، سُہ چھُ صرف تہٕ صرف علمٕچ دولت۔ ییٚمہِ ساتہٕ رۄبِ کائنات قرآنِ مقدسُک نزول چھُ فرماوان تہٕ گۄڈٕنِچ آیہِ مبارک یۄس زن رۄبِ کائنات نٲزِل چھُ فرماوان، سۄ گٔے سورہ یعنی علقٕچ گۄڈٕنِچ آیہِ مبارک، اقرأ باسم ربک الذی خلق۔ اسلام کے پاسبانوں، اخروی علوم کی فضیلت و اہمیت آیات قرآنی اور احادیث نبوی میں بکثرت وارد ہوئی۔ اللہ تبارک و تعالیٰ ارشاد فرماوان، قل هل يستوي الذين يعلمون والذين لا يعلمون۔ اے محمد صلی اللہ علیہ وسلم، یِمن لوٗکن ؤنِو حض کہِ اہلِ علم تہٕ اہلِ جاہل ہیٚکن نہٕ پانہٕ ؤنۍ اِکوَل ٲسِتھ کینٛہہ، یِتھ کٲٹھۍ توحید تہٕ شرک پانہٕ ؤنۍ برابر ہیٚکہِ نہٕ ٲسِتھ کینٛہہ، یِتھ کٲٹھۍ ہدایت تہٕ ظلمت أکِس جگہس جمع ہیٚکہِ نہٕ ٲسِتھ کینٛہہ، یِتھ کٲٹھۍ رفاقت تہٕ عداوت پانہٕ ؤنۍ برابر ہیٚکہِ نہٕ ٲسِتھ کینٛہہ، یِتھ کٲٹھۍ حق تہٕ باطل پانہٕ ؤنۍ برابر ہیٚکہِ نہٕ ٲسِتھ کینٛہہ۔ محترم بزرگو دوستو، اسی طرح اہل علم اور اہل جاہل برابر نہیں ہو سکتے۔ حدیث شریفس منٛز یُس مےٚ گۄڈٕنیتھٕے یعنی تلاوت کوٚر، یعنی فرماوان کائناتُک حبیب جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فضل العالم علی العابد کفضل القمر لیلۃ البدر علی سائر الکواکب، یعنی عالم کی فضیلت عابد پر ایسی ہے جیسے کہ 14ویں چاند کی فضیلت یعنی تمام ستاروں پر۔ یِتھ کٲٹھۍ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ فرماوان، یعنی دوٚیمِس مومنس مقابل ہسا چھُ یہِ اہل علم، أمِس چھِ اَندِ کھۄتہٕ زیادٕ 700 درجات۔ محترم بزرگو دوستو، لیکن أزکِس یتھ دورس ییٚلہِ وٕچھان چھِ، یِم مسلمان پننٮ۪ن بچن اور یِمن پننٮ۪ن کم سن معصوم بچن اسلٲمی تعلیٖم نِش چھِ دوٗر تھاوان اور پننٮ۪ن یِمن کم سن معصوم بچن چھِ افرنگی تعلیٖم دِوان، یہِ کیٛاہ دٔلیٖلہ؟ یہِ چھُ صرف تہٕ صرف شیطان سُنٛد فریب، سُہ شیطان مردود ییٚمۍ عہد چھُ کوٚرمُت کہِ بہٕ ہسا واتناون بنی آدم جہنمس، اور سُہ شیطان مردود یُس سانہِ معاشرُک دشمن چھُ، یُس سانہِ دین اسلامُک دشمن چھُ، یُس سانہِ کلچرُک دشمن چھُ، یُس سانہِ کریکٹرُک دشمن چھُ، یُس سانہِ سوسائٹی ہُنٛد دشمن چھُ، یُس سانہِ ایمان تہٕ اخلاقُک دشمن چھُ۔ محترم بزرگو دوستو، یہِ شیطان یُس زن چھُ، یہِ چھُ ازلی سون دشمن۔ یہِ چھُ پننِس خوٗبصوٗرت تہٕ رنگیٖن جالس منٛز اسہِ پھساونٕچ کوٗشش کران۔ لیکن یاد گژھِ تھاوُن، اگر أسۍ پننٮ۪ن یِمن کم سن معصوم بچن ہٕنٛدۍ خیر خواہ آسو، تیٚلہِ گژھوکھ أسۍ یِم عالم دین بناوٕنۍ، تیٚلہِ گژھوکھ أسۍ یِم حافظ قرآن بناوٕنۍ۔ تِکیازِ کائناتٕکۍ حبیب جناب محمد رسول اللہ صلی اللہ علیہ وسلمو فرمو ارشاد، یستغفر للعالم ما فی السماوات والارض، یعنی زمینس تہٕ آسمانس درمیان یِم تہِ چیٖز چھِ، تِم چھِ أمِس عالمہٕ سٕنٛدِ خٲطرٕ مغفرتُک دعا کران۔ عالمہٕ سٕنٛدِ خٲطرٕ چھِ ملائک مغفرتُک دعا کران۔ عالمہٕ سٕنٛدِ خٲطرٕ چھِ جنات مغفرتُک دعا کران۔ عالمہٕ سٕنٛدِ خٲطرٕ چھِ زمینٕکۍ کیٚمۍ تہٕ کرٛیٖلۍ مغفرتُک دعا کران۔ عالمہٕ سٕنٛدِ خٲطرٕ چھِ سمندرچہِ گاڈٕ مغفرتُک دعا کران۔ عالمہٕ سٕنٛدِ خٲطرٕ چھُ زمین تہٕ آسمان پانہٕ مغفرتُک دعا کران۔ محترم بزرگو دوستو، امہِ باوجود چھِ أسۍ انگریزن ہٕنٛدِس اتھ جالس منٛز آمٕتۍ ہٮ۪نہٕ، یعنی پھسیمٕتۍ چھِ اتھ جالس منٛز۔ ہم اپنے دین و معاشرت کو دغادار کر رہے ہیں۔ چاہے تو یہ تھا کہ ہمارا دین صحابہ کے دین کی مانند ہوتا، ہمارا معاشرہ صحابہ کے معاشرے کے موافق ہوتا، ہمارا کردار صحابہ کے کریکٹر کے مانند ہوتا، ہماری تہذیب مسلمانوں کی تہذیب ہوتی، ہماری سوسائٹی اسلام کی سوسائٹی کے مانند ہوتی، لیکن سب کچھ اس کے برعکس نظر آتا ہے۔ شاعر نے کیا ہی خوب کہا، سمجھ میں کچھ نہیں آتا، دنیا کا حساب الٹا، سمجھ میں کچھ نہیں آتا، دنیا کا حساب الٹا، نصیحت کیجیے جس کو، ملتا ہے جواب الٹا۔ محترم بزرگو دوستو، حضرت ابو اسود رحمۃ اللہ علیہ فرماوان کہ علم کھۄتہٕ نسا چھُ کٕہٕنۍ تہِ چیٖز عزت وول۔ یہِ علم ہسا چھُ سُہ چیٖز یُس زن بادشاہ لوٗکن پٮ۪ٹھ حکوٗمت چھُ کران۔ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ فرماوان کہ رب کائناتن ہسا کٔرۍ حضرت سلیمان علیہ الصلوۃ والسلامس دیُتُن یہِ اختیار، ترٛےٚ چیٖز کٔرنس عطا۔ اما کم ترٛےٚ چیٖز؟ نمبر 1 علم، نمبر 2 مال، نمبر 3 سلطنت۔ حضرت سلیمان علیہ الصلوۃ والسلام چھُ علمس پسند فرماوان اور علمس سۭتۍ سۭتۍ چھُس پروردگار عالمین مال تہِ عطا کران، سلطنت تہِ عطا کران۔ بہرحال، وننُک مقصد تہٕ مُدعا چھُ مےٚ یی کہِ ییٚمہِ ساتہٕ أسۍ دُنیٲوی اتھ ایجوکیشنہِ چھِ پتہٕ لٔگمٕتۍ، دُنیٲوی ایجوکیشن حٲصِل کرنہٕ خٲطرٕ چھِ أسۍ پنٕنۍ گرٕ تراوان، پنُن آرام تراوان، پنُن سورُے سکوٗن تراوان اور نیٚبرِمٮ۪ن باقٕے باقٕے یعنی مُلکن منٛز چھِ سٲنۍ جوان تعلیٖم حٲصِل کرنہٕ خٲطرٕ گژھان، سانہِ کورِ گژھان۔ لیکن افسوسُک مقام چھُ، تٔمِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ یُس مول موج پننہِ کورِ چھُ پننہِ کٔشیٖرِ پٮ۪ٹھ نٮ۪بر، یعنی باقٕے یونیورسٹین منٛز سوزان، بھوپال، یعنی علی گڑھ یونیورسٹی چھُ، باقٕے باقٕے یونیورسٹیز چھِ، یِمن منٛز پننٮ۪ن کورٮ۪ن چھُ سوزان تعلیٖم حٲصِل کرنہٕ خٲطرٕ۔ لیکن تِمن والدینن چھُس بہٕ گُزٲرِش کران کہِ صحیح چھُ، تُہۍ چھِو یژھان کہِ سٲنۍ بچہِ گژھن ایجوکیٹڈ بنٕنۍ، یِم گژھن پرٕنۍ، یِم گژھن ڈاکٹر تہِ بنٕنۍ، یِم گژھن انجینئر تہِ بنٕنۍ، لیکن اتھ سۭتۍ سۭتۍ أمِس مٲلِس زانٛہہ فکر لٔجمٕژ کہِ میٲنۍ کوٗر چھِ وٕنکیٚن بھوپال یونیورسٹی منٛز بِہِتھ، اما سۄ چھا تتہِ محفوٗظ؟ اما تٔمۍ سٕنٛز عصمت ما چھُ، تس ما چھُ ٹھیس ووتمُت؟ خدا کی قسم، اکھ کتھ چھم یاد پٮ۪وان، اکھ جوان اوس فون کران اکہِ دۄہ، دوٚپُن، ییٚتہِ حظ چھُ معاشرٕ یوٗت تباہ گوٚمُت، یوٗت تباہ گوٚمُت، یِم حظ سانہِ کٲشرِ کورِ چھِ ییٚتہِ تعلیٖم حٲصِل کرنہِ یِوان، تِم حظ چھُ سُہ لباس اختیار کران، یِم زن وٕنکیٚن سانٮ۪ن جوانن تِم ژھیٚنمٕتۍ پلو چھِ لٲگِتھ آسان، کۄٹھٮ۪ن پٮ۪ٹھ ژھیوٚنمُت آسان، یعنی یہاں تک کہ شرمگاہس پٮ۪ٹھ تہِ چھِ ژھیٚنمٕتۍ پلو آسان لٲگِتھ، اور فخر چھُ یہِ جوان پننِس پانس پٮ۪ٹھ کران۔ یہِ چھُ دپان، مےٚ چھِ ژھیٚنمٕتۍ پلو لٲگِتھ، شاید کہِ آسن سٲری لوٗکھ دُنہِکۍ مے کُن وٕچھان، تِم آسن مے منتظر آسان۔ نہ، نہ، أمِس اِنسانَس، أمِس جوانَس چھِ یہِ غلط فہمی۔ بہرحال، سُہ چھُ فون کران، دَپان، ییٚتہِ حظ چھُ سانٮ۪ن بیٚنٮ۪ن ہُنٛد یُتھ حال، ییٚتہِ حظ ییٚمہِ ساتہٕ یِم کالیج چھِ نیران، یِم حظ چھِ آمٕتۍ یور تعلیٖم حٲصِل کرنہٕ خٲطرٕ، لیکن ییٚمہِ ساتہٕ یِم کالیج چھِ نیران، خدا کی قسم، تَتہِ نہ حظ چھُ تصورٕے اِنسانَس گژھان، تَتہِ نہ حظ چھُ سمجھی یِوان کہِ یہِ جوان چھا پکان کِنہٕ یہِ کوٗر چھِ پکان۔ سُہ لباس حظ چھُ ییٚتہِ اختیار کوٚرمُت۔ اور بیٛاکھ اکھ والد صٲب چھُ، تٔمِس چھِ پٮ۪ٹھ چھُس بہٕ افسوٗس کران، ییٚمِس مٲلِس یہِ کتھ آیہِ نہٕ سمجھ کینٛہہ۔ لیکن وۄنۍ کتہِ ونہِ ہا أمِس پنٕنۍ کوٗر کھوٗلِتھ کتھ؟ یہِ کتہِ دپہِ ہا أمِس، مےٚ سۭتۍ چھِ یِتھ پٲٹھۍ زیادتی گژھان، مےٚ سۭتۍ چھُ یِتھ پٲٹھۍ معاملہٕ گژھان؟ لیکن یہِ مول، یِمن مالٮ۪ن چھُس بہٕ اہم گُزٲرِش کران کہِ اگر تُہۍ پنٕنۍ بچہِ پرناوان چھوکھ، تۄہہِ چھو چاہت یہِ ڈاکٹر بناوُن، تۄہہِ چھو چاہت یہِ گژھِ مےٚ تھوٚد آفیسر بنُن، لیکن أمِس تھاو یہِ کتھ تہِ، یہِ ونُس، یہِ گژھِ ذہنس منٛز یہِ کتھ تہِ روزٕنۍ، یتھ قرآنِ مقدسس نزدیٖک تہِ گژھ، یہِ قرآنِ مقدس کھول، پتہٕ وٕچھ، خدا کی قسم، یعنی باقٕے علم چھِ، یعنی چھِ ضروٗری، لیکن ییٚلہِ قرآنِ مقدس چھُ انسان پران، ییٚلہِ قرآنِ مقدسُک تفسیٖر چھُ پران، خدا کی قسم، باقٕے یِم تہِ ڈگری چھِ، تِم چھِ اتھ قرآنِ مقدسس نزدیٖک زیٖرو لبنہٕ یِوان۔ لیکن یُس دُنیٲوی علم حٲصِل چھُ کران، مُبارک چھُ تٔمِس، مُبارک چھُ تٔمِس، ستھ ستھ مُبارک، سُہ کٔرِن۔ لیکن دُنیٲوی علمس سۭتۍ سۭتۍ اگر یہِ دینی علمس سۭتۍ ٹچ تھایہِ ہا، تیٚلہِ ٲس أمۍ سٕنٛز زندگی، تیٚلہِ اوس یہِ ییٚتہِ تہِ کامیاب، تیٚلہِ اوس یہِ تتہِ تہِ کامیاب۔ بہرحال، وقتٕچ چھِ کم دامنی، وقت چھُ کم۔ بہرحال، کینٛہہ منٹ چھِ، بہٕ کرٕ پنُن یہِ موضوع أتھۍ سۭتۍ کنکلوٗڈ۔ ٲخرس پٮ۪ٹھ ونہٕ بہٕ اکھ واقعہ اکھ۔ واقعہ چھُ یِتھ پٲٹھۍ، اگر یعنی اکھ شخص اوس، أمِس ٲس سٮ۪ٹھاہ خٲہِش، سٮ۪ٹھاہ تمنا اوس أمِس کہِ کاش مےٚ تہِ آسہِ ہا اللہ تبارک و تعالیٰ ہن اولاد سوٗزمُت، بہٕ بناوہن عالمِ دیٖن۔ لیکن رۄبِ کایناتن اوس نہٕ أمِس اوٚتانۍ اولاد سوٗزمُت کینٛہہ۔ أتھۍ یِمنٕے ایامن منٛز چھُ یہِ تھوڑا، أمِس یہِ چھُ بیمار سپدان اور بیمارس گژھان گژھان چھُ یہِ پتہٕ کینٛژن نفرن وصیحت تھاوان کٔرِتھ، اور أمِس گوٚو بیمارِ ہُنٛد یوٗت اٹیک کہِ اَتہِ گوٚو وۄنۍ اِنسانَس باسیو کہِ یہِ ہیٚکہِ نہٕ وۄنۍ بٔچِتھ کینٛہہ۔ لیکن یِمنٕے ایامَن منٛز چھُ یہِ وصیحت تھاوان کٔرِتھ، اگر میانہِ اہلیہ لڑکہٕ زاو اور سُہ بنٲوزِہُن عالمِ دیٖن۔ بہرحال، یہِ چھُ ییٚمہِ دُنیا رخصت کران، أمِس چھُ انتقال گژھان اور أمِس چھِ یہِ وصیت آسان کٔرمٕژ، یعنی یِہوٚے اکھ شخص چھُ أمِس خوابس اندر مرنہٕ پتہٕ وٕچھان، یہِ چھُ أمِس سٮ۪ٹھاہ عذابس اندر مبتلا وٕچھان۔ پتہٕ چھُ بیٚیہِ کینٛہہ وقت گژھان، تَمہِ پتہٕ چھُ أمِس یہِ بیٚیہِ اتھ خوابس اندر وٕچھان، اور یہِ چھُ امہِ ساتہٕ دوٚیمہِ لٹہِ ییٚمہِ ساتہٕ یہِ أمِس وٕچھان چھُ خوابس اندر، یہِ چھُ أمۍ سٕنٛز یعنی زندگی عیش و عشرتس منٛز پاوان، اور یہِ چھُ أمِس مرن وٲلِس شخصس سوال کران، دپان چھُس، مرن والہِ شخصا، مےٚ ژٕ امہِ برونٛہہ تہِ خوابس اندر وٕچھُکھ، مگر ژٕ اوسُکھ سٮ۪ٹھاہ عذابس اندر مبتلا، لیکن بہٕ چھُس بیٚیہِ تہِ تۄہہِ خوابس اندر وٕچھان، لیکن ژٕ چھُکھ پنٕنۍ زندگی عیش و عشرتس منٛز وٕنکیٚن گُزاران، یہِ کیٛاہ دلیٖلا؟ اور یہِ مرن وول شخص چھُ أمِس زبردست خوٗبصوٗرت جواب فرماوان، دپان چھُس، آج میری بیوی نے میرے اس لخت جگر کو مدرسہ میں داخل کرایا اور آج ہی اس نے بسم اللہ پڑھی جس کی بنا پر میری مغفرت ہو گئی۔ محترم بزرگو، دوستو، یِم واقعہ چھِ آسان، یِمو سۭتۍ گژھو أسۍ عبرت حٲصِل کرٕنۍ، لیکن عبرت حٲصِل کرنہٕ بجایہِ چھِ أسۍ پتھٕے پتھ لمان، پتھٕے پتھ لمان۔ مولوی صٲب چھِ شعلہ زن بیان کران آسان جمعہ کِس موقعس پٮ۪ٹھ، لیکن یہِ چھُ تٔتی مسجد تانی محدوٗد آسان أمِس اِنسانس۔ مسجد نٮ۪بر ییٚلہِ نیران چھُن، أمِس چھُنہٕ ذہنس منٛز آسان یہِ کینٛہہ، اَتہِ مولوی صٲبن کۄس کتھ ؤنۍ، مےٚ روٗزا کانٛہہ کتھ یاد، نہ روٗزا۔ لیکن وٕنکٮ۪ن چھُ معاشرٕ یوٗت تباہ گوٚمُت، یوٗت تباہ گوٚمُت کہِ وٕنکٮ۪ن چھُنہٕ اتھ پریفرنس کینٛہہ۔ اگر قرآن و حدیث چھُ کانٛہہ کتھ کران، تٔمِس چھِنہٕ تیٖژ ترجیح یِوان دِنہٕ کینٛہہ، ییٖژاہ ترجیح أکِس عام، یعنی یُس دلیٖلہٕ ونان چھُ، دلیٖلہٕ بوزناوان چھُ، اور تٔمِس چھِ زیادٕ ترجیح یِوان دِنہٕ۔ بہرحال، علمٕچ چھِ اہم ضروٗرت ہر کٲنٛسہِ اِنسانس، چاہے یہِ مول چھا، چاہے یہِ موج چھا، چاہے یہِ کوٗر چھا، چاہے یہِ بوے چھا، پرٛٮ۪تھ کٲنٛسہِ اِنسانس چھُ یہِ علم حٲصِل کرُن ضروٗری۔ یعنی اِنسانس باقٕے باقٕے کامہِ چھِ تگان کرنہِ، ییٚلہِ أمِس بزنس چھُ تگان بناوُن، ییٚلہِ أمِس باغس منٛز کھاد چھُ تگان ترٛاوٕنۍ، ییٚلہِ أمِس دوا چھُ تگان کرُن، ییٚلہِ أمِس پتہ چھِ لگان یتھ کُلِس چھِ یِتھ پٲٹھۍ پرابلم، یہِ کُل کِتھ کٲٹھۍ انن بہٕ واپس، لیکن یہِ ہیٚکہِ نہٕ قرآنِ مُقدس پٔرِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ حضوٗرن ہٕنٛز زندگی پٔرِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ صحابہن ہٕنٛز زندگی پٔرِتھ کینٛہہ۔ لیکن یہِ کیازِ چھُنہٕ ہٮ۪کان پٔرِتھ؟ لیکن أسۍ چھِنہٕ کوٗشِش کران کینٛہہ، امہِ خٲطرٕ چھِنہٕ أسۍ کوٗشِش کران کینٛہہ۔ اگر گامن اندر، یعنی پرٛٮ۪تھ کُنہِ محلس منٛز، گامس منٛز لۄکٕٹۍ لۄکٕٹۍ، یعنی مکتب چلان، لۄکٕٹۍ لۄکٕٹۍ مدارس چھِ، یعنی یِمن منٛز کیٛاہ چھُ، یِمن چھِ سارنٕے بچن یِوان یہِ تعلیٖم دِنہٕ، تاکہِ صُبحس گژھن یِم سانہِ خٲطرٕ خیر خواہ بنٕنۍ، تاکہِ ییٚمہِ ساتہٕ پتہٕ اولاد ییٚلہِ نہٕ دیٖندار اوسُے، یہِ کرِ پتہٕ پننہِ خٲطرٕ، أمِس چھُنہٕ پننہِ خٲطرٕ ٹایم آسان مغفرتُک دُعا کرنہٕ خٲطرٕ، تہٕ مٲلِس ماجہِ کیٛاہ کرِ یہِ مغفرتُک دُعا؟ بہرحال، گُزٲرِش چھم یِہے کہِ پرٛٮ۪تھ کانٛہہ چھُ کوٗشِش کران کہِ میون اولاد گژھِ ایجوکیٹڈ بنُن، لیکن ایجوکیٹڈ گژھِ سُہ ضروٗری بنُن۔ اگر سُہ دیٖندار ایجوکیٹڈ اوس، تیٚلہِ چھُ سُہ دُنیاہس اندر تہِ کامیاب، تیٚلہِ چھُ سُہ آخرتس اندر تہِ کامیاب۔ حضرت حسن بصری رحمۃ اللہ علیہ فرماوان، اگر علماء کرام کے قلموں کی سیاہی اور شہیدوں کا خون تولا جائے تو سیاہی کا وزن زیادہ ہو جائے گا۔ تِکیازِ علم کی طلب عبادت ہے، عملی گفتگو جہاد ہے، علم تنہائیوں کا ساتھی ہے، علم سفر کا رفیق ہے، علم دین کا رہنما ہے، علم تنگ دستی اور خوشحالی میں چراغِ راہ ہے، علم دل کی زندگی ہے۔ علمہٕ سۭتی ہیٚکہِ یہِ اِنسان خدا تعالیٰ سٕنٛز عبادت تہٕ اطاعت کٔرِتھ، تِکیازِ قرآنِ مُقدسس منٛز چھُ اللہ تبارک و تعالیٰ فرماوان، یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول و اولی الامر منکم، یعنی اے ایمان والو، اللہ اور اللہ کے رسول صلی اللہ علیہ وسلم کی اطاعت کرو۔ تمہارے میں جو اولو الامر، یہاں پر اولو الامر سے مراد علماء دین ہے۔ تہٕ ییٚلہِ سٲری چھِ فرماوان، یعنی ییٚلہِ تفاسیر چھِ أسۍ وٕچھان، یعنی ڈفرنٹ تفاسیر چھِ وٕچھان، سارنٕے تفاسیرن منٛز اگر تُہۍ وٕچھِو، تَتہِ چھِ سٲری فرماوان کہ سب حضرات فرماتے ہیں کہ اولو الامر سے مراد علماء و فقہ ہے، تو پھر ہمیں عالم دین اور علم دین کو حاصل کرنے میں کیوں شرم محسوس ہوتی ہے؟ ہمیں علم دین حاصل کرنا کیوں مشکل محسوس ہوتا ہے؟ اس کی وجہ یہ ہو سکتی ہے کہ شیطان ہمارے دلوں میں وسوسے ڈالتا ہے یا ہمارے عزائم و ارادے کمزور پڑ گئے ہیں۔ اس لیے کسی شاعر نے کیا ہی خوب کہا، جواں ہو عزم تو تارے بھی ٹوٹ سکتے ہیں، جواں ہو عزم تو تارے بھی ٹوٹ سکتے ہیں، کٹھن نہیں کوئی کام آدمی کے لیے، اور قدم چوم لیتی ہے خود بڑھ کر منزل، قدم چوم لیتی ہے خود بڑھ کر منزل، مسافر اگر ہمت نہ ہارے۔ وما علینا الا البلاغ۔ اللہ تعالیٰ دِیِن اَسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عملہِ ہُنٛد توفیق۔ رۄبِ کائنات کٔرِن أمِس جوانس تہِ، ییٚمِس جوانس وٕنکٮ۪ن یتھ پُرفتن دورس اندر اللہ تبارک و تعالیٰ ہن یہِ توفیق دیُت، ییٚمۍ سُنٛد ناو چھُ صہیب قاسم الندوی حفظہ اللہ، یُس یہِ ہفتہٕ وار پروگرام چھُ کران، ییٚمیُک ناو چھُ، یعنی ییٚمیُک ناو چھُ ابن قاسم انسٹیٹیوٹ، اور امی ذٔریعہٕ چھِ یِم ہفتہٕ وار پروگرام منعقد سپدان۔ اللہ تعالیٰ دِیِن أمِس تہِ جزائے خیر۔ اللہ تبارک و تعالیٰ کٔرِن أمۍ سُنٛد دُنیا تہِ بہتر، أمۍ سُنٛد آخرت تہِ بہتر۔ یتھ پُرفتن دورس اندر وٕنکِکۍ یِم جوان، یِم زن وآخر دعوانا أن الحمد لله رب العالمين۔ سٮ۪ٹھاہ شُکریہ مولانا عاشق حسین ندوی صٲب ٲسۍ، یِم وادی کشمیٖرٕکۍ اَسہِ علماء ساتھیو منٛز چھِ۔ تہٕ بہٕ چھُس یِہُنٛد واریاہ سٮ۪ٹھاہ شُکُر گُزار کہِ یِمو دیُت پَنُن قۭمتی وقت۔ بیٚیہِ ناظریٖن سامعیٖنَن ہُنٛد تہِ چھُ واریاہ شُکُر گُزار بہٕ کہِ تِم بیٖٹھۍ یَتھ مجلِس منٛز۔ جزاک اللہ۔ تہٕ أسۍ کرو ییٚمہِ مجلِس ہُنٛد اختتام۔ والسلام علیکم ورحمۃ اللہ۔ جزاک اللہ۔ وعلیکم السلام۔